ساتہٕ نیٚچوٗ ماجہِ کُن نظر ترٛایہِ، أمِس گژھِ پانے خوفِ خۄدا، أمۍ سُنٛد با نماز آسُن، أمۍ سُنٛد با حجاب آسُن، أمۍ سٕنٛز اطاعت شوہر گرس منٛز کرٕنۍ، أمۍ سٕنٛز ہر کانٛہہ واجب الہی انجام دیُن۔ یہِ چھُ پانے اثر ترٛاوان، پانے اثر ماحولس ترٛاوان۔ اَسہِ چھُ کرٛٮ۪کہٕ ناد دیُن، اَسہِ چھُ گرِ وَنُن، "جناب، بہٕ حض درٛاس مسجد۔" مگر ییٚمہِ ساتہٕ یہِ موج دۄن ژۄن شُرٮ۪ن برونٛہہ کنہِ جاے نماز وہرایہِ، تکبیر اللہ اکبر بُلند کرِ، یہِ چھُ پانے اتھ گرس اثر، أمۍ سُنٛد اَمہِ پتہٕ غذا تیار کرُن، یہِ بچن آپراوُن، یہِ چھُ پنُن اثر ترٛاوان۔ یۄس بے نماز موج صُبحٲے وۄتھِ، اَمہِ پتہٕ أمِس عیالس چھِ کھٮ۪ن چٮ۪ن آپراوان، یہِ چھُ پنُن اثر پننہِ جایہِ ترٛاوان۔ یہِ چھُ پنُن اثر ترٛاوان۔ یۄس موج تلاوت قرآن پٔرِتھ، نماز فجر پٔرِتھ، دعایہِ احد پٔرِتھ، یِمن بچن یہِ غذا دی، یہِ مٲدی غذا، یہِ چھُ پنُن اثر۔ دوٚیِم مُہِم خصوٗصیت، یعنی پانہٕ گژھِ تیُتھ کردارا آسُن، رفتار یِہُنٛد آسُن، شُرٮ۪ن برونٛہہ کنہِ اطاعت شوہر تِتھ کٔنۍ۔ کیٛاہ حض چھُ وَنان وٕنکیٚس اکثر یِم مسائل چھِ، ییٚمہِ ساتہٕ دَپان بَچہٕ حض بٮ۪مار، تمام چیٖز، گۄڈٕنیُک سوال ییٚمہِ ساتہٕ گٔژھِو، تُہۍ روحٲنی علاجَس گٔژھِو یا ڈاکٹرَس؟ دٔپِو جناب، أمِس بَچَس ما ٹینشن کینٛہہ؟ أمِس بَچَس یُتھُے پرٛژھان، دوٚپُس، "جناب، مےٚ حض چھُ ٹینشن یُتُے یوت، مےٚ چھُ گَرَس منٛز چھُس اَژان، مگر مےٚ چھُ آسان وٕچھِنۍ صرف مٲلِس ماجہِ ہٕنٛز لڑٲے۔" معموٗلی کَتھ گژھِ، موج آسہِ ہورٕ ووران، مول آسہِ، یہِ چھُ پَنُن اثر اکھ منفی ترٛاوان یِمن۔ مگر ییٚمہِ ساتہٕ موج با کردار آسہِ، یہِ ہیٚچھنایہِ عملہِ سۭتۍ اطاعت شوہر، یہِ ہیٚچھنایہِ عملہِ سۭتۍ حجاب اسلامی کیٛاہ چھُ، أمِس چھُنہٕ پتہٕ کورِ ونٕنۍ ضروٗرت کینٛہہ۔ نہ، وٕنکیٚس چھُ، أسۍ چھِ منتظر امام زمان، سون صاحب چھُ حجت، لہذا ژےٚ پزی نہٕ یِتھ کٔنۍ نیرُن۔